زیارت اربعین چھِ مؤمنہٕ سٕنٛز اکھ علامت۔ ؤلِو أزکِس یتھ پروگرامس منٛز کرو اتھ اربعینس متعلق کینٛہہ لۄکٕٹ مۄکٕٹ مختصر کتھ۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس یتھ پروگرامس منٛز اربعینس متعلق لۄکٕٹ مۄکٕٹ مختصرن اکھ روشنی۔ گۄڈٕنیتھ اگر أسۍ وٕچھو خود اربعین، اربعین کیٛاہ چھُ؟ اربعینس چھِ زٕ معنی، اکھ چھُ لغوی معنی، بیٛاکھ چھُ اصطلاحی معنی۔ لغوی معنی چھُ اتھ چہلم یِوان وننہٕ یا ژتجِہِم، یتھ أسۍ کٲشرٮ۪ن لفظن منٛز ونان چھُ۔ پرٛٮ۪تھ کانٛہہ چھُ، ییٚلہِ کانٛہہ گرِ گُزران چھُ، جوان، بُزرگ، زٔنۍ، مرد، أمِس چھُ ژتجِہِم کران، اتھ ژتجِہمِس چھُ ونان چہلم۔ تہٕ أتھۍ چھِ وَنان اربعین۔ ولی اصطلاحی شیعن منٛز اگر أسۍ وٕچھو، اربعین چھِ أسۍ وَنان امام حسین علیہ السلام، یُس دٔہمہِ عاشورہ شہیٖد آو کرنہٕ، اَمہِ پَتہٕ تہٕ 20مہِ صفرس تامَتھ چھِ أمِس 40 دۄہ گژھان۔ اَتھ ژتجِہمِس، یُس امام حسین علیہ السلامس سۭتۍ منسلک چھُ، امام حسینس تہٕ تٔمۍ سٕنٛدٮ۪ن تِمن 200 یا 100 نفرن سۭتۍ منسلک چھُ، اَتھ چھِ وَنان اربعین۔ یہِ اربعینُک سفر آیا، یہِ چھا تازَے تازَے شروٗع گوٚمُت، یِمَے اکھ ؤری، زٕ ؤری، 10 ؤری، 100 ؤری گٔے سُہ؟ نہ، بلکہِ اربعینُک سفر آو گۄڈٕ پٮ۪ٹھَے، یعنی کہِ امام حسین علیہ السلام سٕنٛزِ شہادت پَتَے وجوٗدَس۔ اَتھ خٲطرٕ چھِ زٕ رِوایت میلان۔ اَکھ رِوایت چھِ اَسہِ یہِ میلان کہِ یُتھُے کربلایکٮ۪ن یِمَن شہیٖدَن ہٕنٛدۍ تمام یِم زَنہٕ بچہِ یِم زن اسیٖر آیہِ کرنہٕ، یِم ہسا آیہِ پتہٕ شام پٮ۪ٹھ واپس، ییٚمہِ ساتہٕ یِم اور وٲتۍ کربلہٕ کِس میدانس منٛز، اَمہِ ساتہٕ تہِ اوس 40۔ ولی اتھ خٲطرٕ چھِ واریاہ زیادٕ علماء، واریاہ زیادٕ محدثین نقد کران کہِ یہِ نسا چھُنہٕ مُمکِن کِہیٖنۍ تہِ نہٕ کہِ تِم واتن یوٗتاہ جلدی واپس اور، یعنی کربلہٕ کِس میدانس منٛز۔ یعنی یہِ چھُ سمجھان، یہِ چھُ نٲقص، یہِ نسا چھُنہٕ صحیح کِہیٖنۍ تہِ۔ تِم آیہِ تتہِ پٮ۪ٹھ تہٕ تَمہِ پتہٕ وٲتۍ تِم أتھۍ ژتجِہمِس پٮ۪ٹھ کربلا واپس۔ ولی دوٚیِم رِوایت، یۄس زن صحیح رِوایت چھِ، تَتھ خٲطرٕ چھِ وَنان حضرت جابر ابن عبداللہ انصاری، یُس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدیو اصحابو منٛز اکھ اصحاب اوس، سُہ ہسا اوس درٛامُت مدیٖنہٕ پٮ۪ٹھ سفر ہٮ۪تھ، تہٕ تَمہِ پتہٕ ووت سُہ اَمے ژتجِہمہِ دۄہ، یا أسۍ وَنو یِتھ کٔنٮ۪تھ، 20مہِ صفرٕ ووت سُہ کربلہٕ کِس میدانس منٛز۔ تہٕ ییٚمِچ تائید سٲری محدثین، سٲری علماء کران چھِ کہِ بے شک گۄڈٕنیُک زٲیِر یُس امام حسین علیہ السلام سُنٛد اوس، سُہ ہسا اوس حضرت جابر ابن عبداللہ انصاری، ییٚمۍ اربعین شروع اوس کوٚرمُت مدیٖنہٕ پٮ۪ٹھ تہٕ ووت کربلا۔ تَمہِ پتہٕ یہِ کربلہٕ کِس میدانس منٛز وٲرِد گژھان، کربلاہس منٛز وٲرِد گژھنہٕ پتہٕ یہِ سُنت اَمہِ اربعینٕکۍ بجا انان۔ گۄڈٕنیُک نفر یُس کربلاہس منٛز سُنت اربعین بجا انان چھِ تہٕ زیارت اربعین تہِ یہِ اتہِ پران۔ یہِ زیارت اربعین پرنس چھِ الگ اکھ ثواب۔ حضرت امام حسن عسکری علیہ السلامس نِش رِوایت فرماوان، پانٛژھ علامت چھِ مؤمنس منٛز، یِمو منٛز اکھ علامت چھِ یہِ زیارت اربعین پرُن۔ گوٚو، ییٖژاہ فضیلت چھِ اتھ اربعین کِس سفرس۔ یہِ اربعینُک سفر چھُنہٕ خٲلی اکھ سفرٕے یوتن کِہیٖنۍ تہِ نہٕ، بلکہِ چھُ اکھ احتجاج۔ یہِ اربعینُک سفر چھُنہٕ خٲلی اکھ سفر کِہیٖنۍ، بلکہِ یہِ چھُ دُشمنس خلاف اکھ احتجاج۔ اتھ احتجاجس مُتعلق وژھٲے تَمہِ ؤریہِ صدام تہِ۔ 30 ؤرین ہیٚژے تٔمۍ بین لگاوٕنۍ، پابندی لگاوٕنۍ، مگر ہیٚچِن نہٕ لگٲیِتھ کِہیٖنۍ تہِ نہٕ۔ از اول ووت بنی امیہس اتھ مُتعلق خلاف لڑان، یہِ گژھِ بنٛد گژھُن، مگر گوٚو نہٕ کِہیٖنۍ، کیٛازِ یہِ چھُ سُہ احتجاج ییٚمہِ سۭتۍ أکِس اِنسانَس جوش، جذبہٕ، قوت، طاقت پٲدٕ گژھان چھُ تہٕ امام حسین علیہ السلام سٕنٛزِ اَتھ قبرِ کُن گژھان چھِ۔ یہِ چھُ سُے طاقت یُس طاقت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان چھُ کہِ امام حسین علیہ السلام سٕنٛز شہادت چھِ أکِس اِنسانَس منٛز، أکِس تشیعس منٛز، أکِس مُسلمانَس منٛز سُہ جوش پٲدٕ کران یُس نہٕ مرنہٕ کِس دمس تام ژھٮ۪تہٕ گژھِ کِہیٖنۍ۔ سُہ جوش چھُ اَسہِ ییٚمے اربعینُک دۄہ لبنہٕ یِوان، سُہ جوش ییٚمے اربعینُک دۄہ نوٚن نیران۔ یہِ پیادٕ روی کرٕنۍ امام حسین علیہ السلام سٕنٛدِس اتھ روضس کُنتھ، اتھ چھُ الگ اکھ ثواب۔ انشاءاللہ یتھ منٛز ہٮ۪کو نہٕ ؤنِتھ تِم ثواب کِہیٖنۍ تہِ نہٕ۔ نٔیِس پروگرامس منٛز، دوٚیِم اکھ پروگرام یُس أسۍ بناوو، تتھ منٛز کرو أسۍ فضائل اربعین بیان کہِ اربعینس کۭتیاہ فضائل چھِ، اربعینس کۭتیاہ ثواب چھِ، سُہ کرو نٔیِس أکِس پروگرامس منٛز بیان۔ ولی ییٚتنَس چھِ اکھ کتھ اسہِ ذہنس منٛز ضروٗری یِوان کہِ کیازِ گژھِ انسان اربعین کرُن امام علی علیہ السلام، یعنی نجفہٕ پٮ۪ٹھ تا کربلا تامَتھ؟ آیا یہِ چھا وٲجِب، یہِ چھا الزٲمی؟ نہ۔ اربعین چھُ امام حسین علیہ السلام سٕنٛز زیارت گژھنس، نہ کہِ اتھ چھُ مبدا کُنہِ جایہِ لیکھِتھ، یعنی ییٚتہِ پٮ۪ٹھ گژھِ شروٗع گژھُن ہور تامَتھ۔ نہ۔ بعضی چھِ شروٗع کران اتہِ پٮ۪ٹھ تور تامَتھ، بعضی چھِ کاظمین پٮ۪ٹھ یِوان کربلا تامَتھ پیدل، بعضی چھِ، یعنی کیٛاہ چھِ اتھ وَنان، بصرہ پٮ۪ٹھے پیدل یِوان، تِم چھِ رٮ۪تھ برونٛٹھ سفر شروٗع کران تہٕ واتان کربلا۔ یعنی مقصد چھُ مُہِم، کوٚت چھُ گژھُن یہِ چھُ مُہِم، کتہِ پٮ۪ٹھ چھُ نیرُن یہِ چھُنہٕ مُہِم کِہیٖنۍ تہِ نہٕ۔ ولی یُس وۄنۍ دوٗرِ پٮ۪ٹھ گژھان چھُ، مثلاً کشمیٖر پٮ۪ٹھ درٛاو نفر، یہِ ما نیرِ کشمیٖر پٮ۪ٹھ پیدل، یہِ واتی نہٕ تیٚلہِ تور وقتس پٮ۪ٹھ۔ کشمیٖر پٮ۪ٹھ درٛاو کانٛہہ نفر، یہِ کیٛاہ کرِ؟ آیا أمِس چھا ییٚتہِ پٮ۪ٹھ گژھُن؟ أمِس خٲطرٕ چھِ معصوٗم سٕنٛدِ حرمہٕ پٮ۪ٹھ شروٗع کرُن تہٕ معصوٗم سٕنٛدِس حرمس تامتھ واتُن۔ ییٚتہِ پٮ۪ٹھ ہیٚکہِ نہٕ گٔژھِتھ کِہیٖنۍ تہِ نہٕ۔ وقت تہِ چھُس نہٕ آسان یوٗتاہ بِچارَس کِہیٖنۍ کہِ یہِ ہیٚکہِ مثلاً، یعنی ییٚتَس جہازمَس واتہِ، اَتے پٮ۪ٹھ کَرِ شروٗع، کیٛازِ اَتہِ پٮ۪ٹھ لَگہِ أمِس رٮ۪تھ یا 35 دۄہ، 40 دۄہ، تیوٗتاہ چھُنہٕ أمِس وقت آسان ویٖزاہَس۔ اَمہِ موٗجوٗبَن چھِ أمِس نِوان اَتہِ پٮ۪ٹھ حرمَس منٛز، حرمہٕ پٮ۪ٹھ چھُ شروٗع کَران حرمَس تامَتھ۔ یا کینٛہہ چھِ کاظمین گژھان، کاظمین پٮ۪ٹھ چھِ شروٗع کَران امام حسین علیہ السلام سٕنٛدِس حرمَس تام۔ یعنی یُس یہِ مبدا چھُ اَتھ امیر المؤمنین سُنٛد حرم، یہِ چھُنہٕ ضروٗری کِہیٖنۍ اِنسان ییٚتہِ پٮ۪ٹھ شروٗع ہیٚژِ تَتہِ پٮ۪ٹھ ہیٚکہِ کَرُن، ولی مقصد چھُ اَتھ خٲلی اَکھ آسان، امام حسین علیہ السلام سٕنٛز زیارت، تور وٲتِتھ 20مہِ صفرُک دۄہ زیارت اربعین پَرُن۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔